نٲیِد وانَس پٮ۪ٹھ گٔژھِتھ أسۍ کٕم کٕم گُناہ چھِ کَران، یہِ گژھِ خیال تھاوُن۔ نٲیِد وانَس پٮ۪ٹھ ییٚلہِ ییٚمہِ ساتہٕ گژھان چھُ، أسۍ چھِ تَتہِ تہِ گُناہ کَران۔ نَتہٕ ٲس یہِ عبادت تور گٔژھِتھ، ییٚمہِ ساتہٕ اَسہِ ریشَس کَرناوو اصلاح، سُنتَس مُطٲبِق کَرناوو مَستَس کَٹِنٛگ، یہِ بَنیٛاو سانہِ خٲطرٕ رحمت، ثواب، اور پَنُن پان تہِ گژھِ ہے ٹھیٖک۔ مگر أسۍ چھِ اوٚت گٔژھِتھ تہِ گُناہ کَران، أسۍ چھِ اوٚت گٔژھِتھ تہِ خۄداے سٕنٛز نافرمٲنی کَران۔ اَمیُک گژھِ بَڑٕ خیال تھاوُن۔ گۄڈٕنیُک یُس ساروی کھۄتہٕ بوٚڑ گُناہ اَتٮ۪تھ نٲیِد وانَس پٮ۪ٹھ گژھان چھُ، سُہ چھُ ریش ژَٹناوُن یا کاسناوُن۔ رسول پاک صلی اللہ تعالیٰ علیہ وسلم فرموو، لعنت چھےٚ تِمن مردن پٮ۪ٹھ یِم زَنٮ۪ن ہٕنٛز مشابہت اختیار چھِ کران، اور لعنت چھےٚ تِمن زَنٮ۪ن پٮ۪ٹھ یِم مردن ہٕنٛز مشابہت اختیار کران چھُ۔ یُس مرد ریش کاسناوان چھُ، یہِ چھُ پانس بُتھ بناوان گویا زَنہِ ہیوٗ، اور أمِس پٮ۪ٹھ چھِ لعنت فرمٲومٕژ جناب رسول کریم صلی اللہ تعالیٰ علیہ وسلم۔ یِتھَے پٲٹھۍ یُس أسۍ ریش ژَٹناوان چھِ، اَمیُک کیٛاہ مقصد، کیٛاہ غرض چھُ آسان، یہِ زانہِ خۄداے، أسۍ کیٛازِ چھِ ژَٹناوان ریش۔ مگر نٔے ہِش کَتھ چھِ یِہوٚے کہِ أسۍ چھِنہٕ پسنٛد کران جناب رسول پاک صلی اللہ تعالیٰ علیہ وسلم ہُنٛد حُلیہ کینٛہہ تہِ۔ یہِ کہِ سا تِہُنٛد حُلیہ اوس، تِہُنٛد ریشہِ مُبارک اوس برابر اکھ مۄٹھ، یعنی کہِ یوٗتاہ أسۍ کرو، ییٚمہِ ساتہٕ ییٚتٮ۪تھ کرو تھپھ، اور ییٚتٮ۪تھ تھپھ کٔرِتھ گژھِ یہِ یپٲرۍ نیٚبرٕ کِنۍ نیرُن یہِ ریش۔ یہِ کِتھ پٲٹھۍ، یعنی کہِ نٮ۪ٹھ چھِ تھاوُن ہُنٛگہِ پٮ۪ٹھ کھڑا۔ مےٚ چھِ تھوڑا، تُہۍ ؤنۍزیو نہٕ کینٛہہ کہِ أمۍ چھِ ریش ژٔٹمٕژ، مےٚ چھِ تھوڑا یہِ گُنٛگُر مَس، تَوَے چھِنہٕ وٕنکٮ۪س یِوان یہِ اَتھَس منٛز برابر کینٛہہ تہِ۔ مےٚ چھُ برابر الحمدللہ۔ یہِ یِتھ پٲٹھۍ نٮ۪ٹھ تھٲیِتھ ییٚتٮ۪تھ گژھِ واتُن، نیٚبرٕ تام گژھِ واتُن۔ مےٚ گژھِ تھوڑا سیٹِنٛگ وٕنکٮ۪س گڑبڑ، تَوَے چھُس نہٕ بہٕ سورُے سٕژ تھپھ کران کینٛہہ۔ بہٕ چھُس ہیٚچھناونہٕ خٲطرٕ وَنان کہِ ییٚتٮ۪تھ نٮ۪ٹھ تھٲیِتھ یہِ مَس گژھِ برابر مۄچھِ منٛز واتُن۔ اَتھ چھِ وَنان، یہِ ہسا چھُ سُنتُک ریش۔ اور ریش ژٹناوُن، پتہٕ ژٹنٲوِتھ سُہ چھُ آسان أتی لتو تل، کھۄرو تل گژھان سُہ ریشُک وال۔ اور یِتھَے پٲٹھۍ پتہٕ چھِ تِم وۄستہٕ تُلان، تِم چھِ کُنہِ جایہِ گنٛدٕ جایہِ ترٛاوان۔ چھُ، یہِ کوٗتاہ گُناہ چھُ؟ چلو، تِم ترٛٲوتَن صاف جایہِ، مگر اَسہِ کوٗتاہ گُناہ کوٚر؟ گویا کہِ اَسہِ ووٚن عملی طور کہِ یا رسول اللہ، تُہٕنٛدِس رویَس سۭتۍ چھَنہٕ اَسہِ برابردی کینٛہہ تہِ۔ اَسہِ چھَنہٕ تُہُنٛد روے، تُہُنٛد سٹایل پسنٛد کران کینٛہہ تہِ۔ یہِ کوٗتاہ بوٚڑ گُناہ چھُ۔ پگاہ ییٚمہِ ساتہٕ مٲدانِ محشرس منٛز واتو أسۍ تور، تَتہِ آسہِ نفسی نفسی ہُنٛد عالم، سٲری آسَن پریشان۔ اَسہِ آسہِ اُمید زِ محتاج آسو أسۍ، اُمید آسہِ أسۍ کرن سفٲرِش تہٕ شفاعت حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، اور تِم کرن اَسہِ جواب کہِ نہ، نہ، نیٖرِو واپس، یِتھ پٲٹھۍ حدیث پاکس منٛز آمُت چھُ کہِ کینٛہہ لوٗکھ یِن آبِ کوثرس پٮ۪ٹھ، ییٚمہِ ساتہٕ آبِ کوثر آسن چاوان جناب رسول کریم صلی اللہ علیہ وسلم پننہِ دستہِ مُبارکہٕ سۭتۍ، تَمہِ ساتہٕ وَنن تِم سحقاً سحقاً، فرشتہٕ وَنن واپس گٔژھِو۔ جناب رسول کریم صلی اللہ علیہ وسلم وَنن، مےٚ چھِ پتہ یِم چھِ میٲنۍ اُمتی، لہذا یِم کیازِ چھِو تُہۍ واپس کران؟ تَتہِ وَنن فرشتہٕ در جواب، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ چھَنہٕ پتہ تۄہہِ پتہٕ کیٛاہ کیٛاہ ٲسۍ یِم کران۔ تَمہِ ساتہٕ اگر أسۍ واپس آے کڑنہٕ اور سون آو نہٕ تَتہِ بوزنہٕ کینٛہہ تہِ، سٲنۍ سفٲرِش آے نہٕ کرنہٕ کینٛہہ، أسۍ کۭتیٛاہ پریشان گژھو۔ لہذا چھُ ضروٗری اکھ گژھو نہٕ ریش کاسٕنۍ کینٛہہ، مردٕ سٕنٛدِ خٲطرٕ برابر اکھ مۄٹھ ریش ہیٚکہِ یِتھ پٲٹھۍ کٔرِتھ۔ یِتھَے پٲٹھۍ مستَس یُس اَسہِ کٹِنٛگ چھِ کرناوان، أڑِس چھِ أسۍ نٮ۪تناوان، اوٚڑ چھِ یِتھَے پٲٹھۍ تھاوان۔ یہِ چھِ ناجٲیز۔ اَتھ آو مُثلہ وَننہٕ۔ یعنی خۄداے ییٚمۍ بنوومُت چھُ، تٔمۍ سُنٛد رسوٗلِ رحمت صلی اللہ علیہ وسلم چھُ فرماوان کہِ تُہٕنٛدِس خۄدایَس چھُ یہِ سٹایل پسنٛد۔ لہذا یہِ اوٚڑ نٮ۪تناوُن، فیشنی کٹٲیی کرناوٕنۍ، یہِ کٹِنٛگ کرناوٕنۍ، یہِ چھُ ناجٲیز، حرام۔ اَمہِ نِش تہِ گژھِ بَڑٕ بچُن، بچنٕچ گژھِ کوٗشِش کرٕنۍ۔ یِتھَے پٲٹھۍ یِم نٲیِد کٲم کران چھِ، یِم یہِ کٲم کران چھِ، تِمن تہِ گژھِ خیال تھاوُن، تِم تہِ گژھن پننٮ۪ن کسٹمرن سمجھاوٕنۍ اور سُنتُک سٹایل گژھن بنن۔ ییٚتٮ۪تھ أسۍ وانن پٮ۪ٹھ یہِ کٹِنٛگ چھِ تھاوان ہیٖروَن ہٕنٛدۍ اور تِمن ایٚکٹرن ہٕنٛدۍ فوٹو چھِ تھاوان، گویا کہِ أسۍ چھِ دعوت دِوان کہِ اَسہِ پزِ یِہوٚے پانس سٹایل بنُن۔ تَمہِ کھۄتہٕ اوس بہتر زِ علماہن سۭتۍ مشورٕ کٔرِتھ کہِ تِم فوٹو گژھن تھاوٕنۍ یِم فوٹو سۭتۍ سُنتُک ریش، سُنتُک سٹایل یی ہاونہٕ اور سُنتُک شوق یی بڑاونہٕ۔ اَمہِ خٲطرٕ گژھِ علماہن سۭتۍ گۄڈٕ رٲبطہٕ کرُن تہٕ پتہٕ گژھن تِمے فوٹو، گۄڈٕ چھُنہٕ فوٹو تھاونس اجازتٕے کینٛہہ تہِ۔ اگر علماء کرام، مستند علماء کرام اتھ اجازت دِن، سُے فوٹو گژھِ تھاوُن اور تٔمی مُطٲبق گژھِ کٹِنٛگ تہِ کرٕنۍ اور پننٮ۪ن کسٹمرن گژھِ شوق تہِ دیُن اور تِمن پانہٕ تہِ گژھِ وۄستہٕ یُس آسہِ، یہِ گژھِ پانہٕ تہِ پانس ریش تھاوُن، مَس تھاوُن سُنتس مُطٲبِق۔ أتی آسہِ سٲرسٕے ثواب تہِ، روزگار تہِ بنٮ۪س، روزگار حلال تہِ بنٮ۪س، خۄداے تہِ گژھٮ۪س رٲضۍ، جناب رسول رحمت صلی اللہ تعالیٰ علیہ وسلم تہِ گژھن رٲضۍ۔ اللہ تعالیٰ دِیِن اَسہِ صحیح بوزنُک، صحیح عمل کرنُک توفیق۔ والسلام علیکم ورحمۃ اللہ۔